اُمید چھےٚ تُہۍ دِیِو تمام ساتھ۔ نہ آسہِ آرام ییٚمِس بٮ۪مارَس، سُہ روزِ یارَس از اِنتظارَس۔ نہ آسہِ آرام ییٚمِس بٮ۪مارَس، سُہ روزِ یارَس از اِنتظارَس۔ ژٕ تھاو قٲیِم یقیٖنِ محکم، ژٕ تھاو قٲیِم یقیٖنِ محکم، دوا سُہ دادٮ۪ن دی بٮ۪مارَس، دوا سُہ دادٮ۪ن دی بٮ۪مارَس۔ نہ آسہِ آرام ییٚمِس بٮ۪مارَس، نہ آسہِ آرام ییٚمِس بٮ۪مارَس، سُہ روزِ یارَس از اِنتظارَس۔ مریض نادان مروز غمگیٖن، مریض نادان مروز غمگیٖن، چھُ قدمِ نازن کران شِکار، چھُ قدمِ نازن کران شِکار۔ سُہ مُسکُرٲوِ نظر چترالی، سُہ مُسکُرٲوِ نظر چترالی، یی حیاوُن ژےٚ نو بہارَس، یی حیاوُن ژےٚ نو بہارَس۔ نہ آسہِ آرام ییٚمِس بٮ۪مارَس، سُہ روزِ یارَس از اِنتظارَس۔ ژےٚ روٚس مےٚ چھُم کُس شفیٖق تہٕ دِلبر، ژےٚ روٚس مےٚ چھُم کُس شفیٖق تہٕ دِلبر، ییٚمِس بہٕ وَنہٕ ہا یہِ حالِ ابتر، ییٚمِس بہٕ وَنہٕ ہا یہِ حالِ ابتر۔ سہارا چانٕچ مےٚ چھَم ضروٗرت، سہارا چانٕچ مےٚ چھَم ضروٗرت، سہارٕ دِکھ نا مےٚ بے سہارَس، سہارٕ دِکھ نا مےٚ بے سہارَس۔ نہ آسہِ آرام ییٚمِس بٮ۪مارَس، نہ آسہِ آرام ییٚمِس بٮ۪مارَس، سُہ روزِ یارَس از اِنتظارَس، سُہ روزِ یارَس از اِنتظارَس۔ وۄنۍ کَرٕ بہٕ تۄہہِ برونٛہہ کَنہِ اَکھ ٹاپِک پیش، ییٚمیُک عنوان چھُ حیاتِ نبی تہٕ وسیلہٕ دار۔ میانہِ جوان، میانہِ بُزرگہٕ، دپان نبی پاک صلی اللہ علیہ وسلمن فرموو پننٮ۪ن صحابن، دوٚپنکھ، میانیو صحابو، جمعہ دۄہ ٲسۍزیو مےٚ پٮ۪ٹھ زیادٕ زیادٕ درود پران۔ اکھ صحابی ووٚتھُکھ، دوٚپنس، ہے میانہِ رسول اللہ صلی اللہ علیہ وسلم، درود چھی پرٲنی، أبعد موتک، مرنہٕ پتہٕ تہِ پروا؟ میٲنۍ نبی پاک صلی اللہ علیہ وسلمن نہ ووٚننس آں تہٕ نہ ووٚننس آں۔ دوٚپنس یہِ کہِ ہیو سوال کرن والیا، إنما حرم على الأرض بعدكم الأولياء، انبیاء، زمیٖن ہیٚکی نہٕ انبیاء کرامن ہٕنٛز جاے رٔٹِتھ کینٛہہ۔ دپان یہِ صحابہ ووٚتھُس، دوٚپنس، تیٚلہِ چھا مرنہٕ پتہٕ تہِ درود پرُن؟ أمۍ ووٚننس، آ، نبی چھُنہٕ مران کینٛہہ۔ دپان نبی پاک صلی اللہ علیہ وسلمن فرمو عائشہ صدیقہس، صحیح بخاری حدیث چھِ کتابِ ارواحس منٛز، دپان یہِ نبی پاک صلی اللہ علیہ وسلمن فرمو عائشہ صدیقس، دوٚپنس، اے عائشہ، روح بنٲے خداوندِ کریٖمن گۄڈے، تمام روح آیہِ گۄڈے بناونہٕ۔ تٔمۍ ووٚننس، دوٚپنس تورٕ، دوٚپنس، اچھا ٹھیٖک چھُ، تمام روح آیہِ بناونہٕ۔ دوٚپنس، یُس تتہِ رلیو، یُس تتہِ رلیو سید حیدر بخاری یس ٲسمٕژ نیٚبرٕ گِنٛدان۔ دَپان، یہِ زٔنۍ چھےٚ درٛامٕژ نٮ۪بر، یہِ چھِ ٲسمٕژ أتی برٛنٛدٕ کنہِ نِش أتی وَدان۔ دَپان، اَپٲرۍ آو دستگیٖر صٲب، دوٚپنَس، کیٛاہ دٔلیٖل بُڈٕ موج، کیٛاہ دٔلیٖل؟ دوٚپنَس، مےٚ اوس یِتھ کٔنۍ بَچہِ، أمۍ ووٚن، سُہ چھُ گُزریومُت۔ دوٚپنَس، مہٕ بَر پَرواے۔ أمۍ ووٚن أمِس بَچَس، یو گوٚبرا، تَلا وۄتھَکھ نا تھوٚد۔ دَپان، ییٚلہِ یہِ تھوٚد ووٚتھ، دَپان، أمۍ کوٚر ماجہِ نالہٕ موٚت۔ دَپان، أمِس کھوٚت شرارت، یہِ درٛایہِ سیوٚدُے أمۍ سٕنٛدِس بٕڈبَبَس نِش۔ دوٚپنَس، اے پیٖرا، ژےٚ وَنان اوسُکھ، یہِ چھُ موٚمُت، یہِ کِتھ کٔنۍ زِندٕ؟ دوٚپنَس، یہِ کٔمۍ کوٚر؟ دوٚپنَس، یہِ کوٚر ییٚکیٛاہ ییٚمۍ لۄکٕٹۍ بَچَن۔ دَپان، أمِس کھوٚت شرارت۔ دَپان، یہِ دوریٛاو دستگیٖر صٲبَس پَتَے۔ دَپان، دستگیٖر صٲبَن رٔٹ اَمے مَلگُزار مٔنٛزۍ وَتھ۔ دَپان، أمۍ ووٚن اَتہِ، او میتو، او تمام میتو، تَلا وُتھِو نا تھوٚد۔ دَپان، تمام میت ؤتھۍ تھوٚد تہٕ بچووُکھ دستگیٖر صٲب۔ دَپان، أمۍ سٕنٛدۍ بٕڈبَبَن ووٚننَس، دوٚپنَس، تھاو وَلہٕ یہِ وۄنۍ گَرَے۔ دَپان، یِتھَے کٔنۍ چھُ اوسمُت وَتہِ حضرتِ موسیٰ پَکان۔ دَپان، اَپٲرۍ درٛایہِ، أمۍ ووٚن خانٛدرِنہِ، دوٚپنَس، اگر ژٕ کاہ ژۄچہِ دِکھ، کاہ گوٚبَر دِمَے۔ دوٚپنَس، اگر ژٕ کاہ ژۄچہِ دِکھ، کاہ گوٚبَر دِمَے۔ أمۍ تُجہِ کاہ ژۄچہِ تہٕ دِژنَس۔ دوٚپنَس، مےٚ گژھنَے کاہ گوٚبَر آسٕنۍ۔ دوٚپنَس، مےٚ گژھنَے کاہ گوٚبَر آسٕنۍ۔ دَپان، موسیٰ کھوٚت عرشَس پٮ۪ٹھ، أمۍ کوٚر رب العالمیٖنَس بیان۔ دوٚپنَس، خانٛدرِنہِ سوزَکھ نا کاہ گوٚبَر، تٔمۍ چھےٚ مےٚ کاہ ژۄچہِ دِژمَژٕ۔ دوٚپنَس، وۄنۍ کیٛاہ چھی بوٚڑ؟ اگر لیٚکھِتھ آسنَس تہٕ دِمَس، اگر نہٕ لیٚکھِتھ آسنَس تہٕ بہٕ ہٮ۪کَس نہٕ دِتھ۔ دَپان، یُتھُے أمۍ وُچھ، اَتہِ اوس نہٕ أمِس لیٚکھِتھ کِہیٖنۍ۔ دَپان، یہِ ووت یِتھَے کٔنۍ واپَس۔ دوٚپنَس، ہے خانٛدرِنۍ، ژےٚ چھی نہٕ لیٚکھتٕے، ژےٚ ہیٚکی نہٕ کانٛہہ دِتھ۔ دَپان، اَپٲرۍ درٛاو شیخ سید عبدالقادر جیلانی رحمتہ اللہ علیہ۔ دَپان، ییٚلہِ اَپٲرۍ درٛاو، أمۍ ووٚن أمِس خانٛدرِنہِ، اگر کاہ ژۄچہِ دِکھ، کاہ گوٚبَر دِمَے۔ دَپان، أمِس خانٛدرِنہِ کھوٚت شرارت۔ دوٚپنَس، ییٚتہِ نہٕ موسیٰ کلیم اللہ تہٕ وۄنۍ گوٚوُکھ ژٕ۔ دَپان، ییٚلہِ أمۍ یہِ کلام ووٚن، دستگیٖر صٲب درٛاو۔ اَتہِ درٛاو أمۍ سُنٛد خانٛدار۔ أمۍ ووٚننَس، ہے دِس اَسے اوترٕ پٮ۪ٹھٕ کۭتۍ دِژٕ۔ دَپان، اوٚنُکھ واپَس تہٕ دِژہَس کاہ ژۄچہِ۔ دَپان، دستگیٖر صٲبَن تُلۍ اَتھٕ زٕ تھوٚد۔ دوٚپنَس، میٛانہِ خۄدایو، خانٛدرِنہِ سوزَکھ نا کاہ گوٚبَر۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یا حیات النبی حیاتنا، امتس باعث صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ سر بہ پادن کرے قربان لولو، جان وندیو جان جانان لولو، سر بہ پادن کرے قربان لولو، جان وندیو جان جانان لولو۔ گوٚبر، تٔمِس کِتھ کٔنۍ کَہہ گوٚبر؟ دوٚپنَس، مےٚ چھَنہٕ یہِ پتہ کینٛہہ، نیر ژٕ اَن مےٚ خٲطرٕ آدٕمۍ ماز۔ دَپان موسیٰ ییٚلہِ آدٕمۍ ماز اَننہِ درٛاو، اَتہِ چھُس نہٕ کٕہٕنۍ دِوان۔ دَپان أمِس تہِ پیوٚو بُتھِ یِہوٚے شیخ سید عبدالقادر رحمتہ اللہ علیہ۔ دَپان دوٚپنَس، کوٚت چھُے گژھُن؟ دوٚپنَس، اللہ تعالیٰ ہَس خٲطرٕ اوسُم اَنُن آدٕمۍ ماز۔ دَپان یُتھُے دوٚپنَس، وَلہٕ کَڑ میٛانیو تمامو تانو منٛز اَکھ اَکھ تان۔ دَپان ییٚلہِ أمۍ کٔڑۍ، دَپان یہِ کھوٚت خۄدایَس نِش۔ دوٚپنَس، خۄدا صٲبَن، یہِ کٔمۍ دیُتنَے؟ دوٚپنَس، یہِ دیُت مےٚ شیخ سید عبدالقادر جیلانی رحمتہ اللہ علیہن۔ دوٚپنَس، یِم ژےٚ